یہِ بٲتھ چھُنہ یہِ، ییٚژھِ پَژھِ گژھتو ساقی وان۔ ساقی چھِ وَنان یُس چایہِ، شراب، کُس شراب؟ عشقُن شراب۔ خۄداے سُنٛد حقیٖقت یُس زان کَرِ، تَتھ چھِ وَنان عشقُن شراب یا شرابِ طہوٗرا۔ اَتھ چھِ وَنان شرابِ طہوٗرا۔ ساقی، آ۔ ییٚژھِ پَژھِ گژھتو ساقی وان، چیٖنۍ پیالَن چھُ موے شیران۔ سُہ چھُ تَتہِ چیٖنۍ پیالَن موے شیران، یعنی کہِ پیالَن منٛز چھُ سُہ موے بٲگراوان۔ یَتھ چھِ وَنان پیالَے۔ کیٛاہ چھِس وَنان؟ پیالَے۔ پَتہٕ ہٮ۪س پٮ۪تھ موے ہٮ۪س بخچان۔ ییٚلہِ سُہ موے تِم چٮ۪وان چھِ، تِمَن چھِ نظریہ چینج گژھان۔ سٲرٕے نظریہ چھِ تِمَن چینج گژھان۔ موٚکُر کیٛاہ گوٚو، پاک کیٛاہ گوٚو، خۄدا کیٛاہ گوٚو، نبی کیٛاہ گوٚو، الف لام میٖم کیٛاہ گوٚو، یِم 360 کَتھٕ چھِ، تِم کیٛاہ گوٚو؟ اَتھ منٛز چھُ پَتہٕ واریاہ یِوان۔ کُل علم چھُ پَتہٕ أتھی أمِس گژھان سورُے کھڑا۔ ہٮ۪س پٮ۪تھ موے چھُم ہٮ۪س بخچان، چیٖنۍ پیالَن چھُم موے شیران۔ دارِ پَر دِتھ زالتو نار۔ ژٕ کر یِم أچھ ؤچھ، کَن وَن، نَس وَس، شاہ واہ، یِم سَتوَے نَوَے کر ژٕ بنٛد۔ بوٗزتھٕ؟ دارِ بَر دِتھ زالتو نار، کرتو محنت ذِکرِ اذکار۔ أزکِس وقتس منٛز ما چھِ کرٲنی؟ نتہٕ چھِ پَے اَتھ کوٗتاہ فٲیدٕ چھُ۔ کرتو ذِکرِ، دارِ بَر دِتھ زالتو نار، کرتو محنت ذِکرِ اذکار۔ زیٖرٕ بمبس چھم رۄنہِ وزان۔ زیٖرٕ بمبس چھم، یُس ہیوٚرِم شاہ، بٔنِم شاہ، أتھۍ منٛز چھُ سورُے۔ أتھۍ منٛز چھِ لایٹ تہِ تہٕ أتھۍ منٛز چھِ ساوُنٛڈ تہِ۔ ساوُنٛڈ تہِ چھِ أتھۍ منٛز، لایٹ تہِ چھِ أتھۍ منٛز، اَمر تہِ چھُ أتھۍ منٛز۔ أتھۍ منٛز چھُ اَسہِ، یُس أسۍ چھِنہ أسۍ تدبیٖر کران، یُس تَتھ تقدیٖر چھُ بَنان، روحِ محفوٗظ، سُہ چھُ أتھۍ منٛز، أتھۍ شاہَس منٛز۔ یہِ چھِ سپیس اَکھ، من چھُ اَکھ سپیس، اَکھ جگہ اَکھ۔ أتھۍ چھُ شاہ کھسان وَسان، اَتھ منٛز چھِ واریاہ چیٖز۔ خۄداے سُنٛد آسُن تہِ چھُ اَتھ منٛز۔ مگر أتھۍ پٮ۪ٹھ چھُ شیطان تہِ کنٹرول کران۔ تۄہہِ ووٚن، دوٚپُن، مےٚ تھاو لُکن ہٕنٛدٮ۪ن دِلن پٮ۪ٹھ اختیار، بہٕ پھساوکھ یِم، بہٕ ڈالکھ۔ سُہ چھُنہٕ اَسہِ یِہوٚے ڈالان، مَنٕے۔ پَتہٕ چھُ یہِ من اَسہِ وَنہِ نہ، تی چھُ وجوٗد تہِ کران۔ وجوٗد تہِ چھُ تی کران۔ پَتہٕ اگر شیطانَس کُن گژھو، گژھو أسۍ نفسِ اَمارَس منٛز گِرفتہٕ۔ اگر نہٕ تٔمۍ سُنٛد مانو، تیٚلہِ پَکو أسۍ لَمامَس کُن۔ مگر أمِس چھِ، مطلب، دۄشوٕنی، شریعت وٲلِس تہِ تہٕ ییٚمِس تہِ، دۄشوٕنی ڈالنَس پٮ۪ٹھ چھُ یہِ۔ ییٚلہِ کانٛہہ وَنہِ پَتہٕ مےٚ ڈالہِ شیطان، اَنٛڈَس پٮ۪ٹھ والٮ۪س تھلان تھلان۔ اگر ووتمُت تہِ آسہِ نا خبر کوٚت، تَتٮ۪تھ تہِ والٮ۪س۔ پَتہٕ وَنہِ مےٚ چھُ شیطان مورمُت، مَران پَران چھُنہٕ کینٛہہ، یہِ چھُ تھوڑا گژھان حدٕ چھُ یِوان، مَران چھُنہٕ شیطان۔ اچھا، زیٖرٕ بمَس چھَم رۄنہِ وَزان۔ تَمہِ سۭتۍ کیٛاہ چھُم گژھان؟ اَتھ چھَم رۄنہِ وَزان۔ اَتھ چھُم وَنان سُہ ساوُنٛڈ چھُس بہٕ بوزان، یۄس ساوُنٛڈ اَتھ منٛز بٔسِتھ چھےٚ۔ آلریڈی چھےٚ سۄ بٔسِتھٕے سۄ ساوُنٛڈ۔ اَسہِ چھِ آسان کَن یِم چھِنہ آسان، اَسہِ چھِ آسان غفلتٕکۍ پردٕ کھٔتۍمٕتۍ۔ اَسہِ چھُ آسان پیوٚمُت زَر۔ سُہ زَر چھُنہٕ اَسہِ بوزنہٕ دِوان کِہیٖنۍ۔ پَتہٕ ضرب ذِکر اذکارو سۭتۍ چھُ سُہ زَر، سُہ تھوٚپ ژَلان۔ تَمہِ سۭتۍ چھِ أسۍ پَکان برٛونٛہہ۔ خوٗنہِ جِگرَس ژٕے کر تو نوش، پٲنۍ پانَس تھاو تو گوش۔ خوٗنہِ جِگر یُس چھُ، یہِ زال ژٕ، کر محنت، کر اَتھ ژٕ ہُہ کار کر، ذِکر اذکار کر، وظیٖفہٕ کر، دروٗد پر، یہِ پیٖرن ووٚنمُت چھُے۔ پٲنۍ پانَس تھاو تو گوش، پننِسٕے پانَس تھاو ژٕ کَن، پننِسٕے پانَس تھاو ژٕ کَن۔ یہِ چھِ گۄڈٕنِچ، مطلب، مُقام چھِ اکثر دِوان یِہوٚے، کَنن کَن دیُن۔ کَنن دیو کَن، صحیح رَٹھ من، وحی سپدی دۄن عالمن۔ اچھا، ندا سپدی، ندا سپدی بن عاشقان۔ ژٕ بن عاشق۔ اگر ژٕ عاشق بنکھ، اگر ژٕ یہِ محنت کرکھ، ژےٚ سپدی ندا۔ چھُنہ مطلب، اکھ گوٚو مطلب الہام، بیٛاکھ گوٚو ندا، بیٛاکھ گٔے پتہٕ وحی، سُہ اوس سٲنِس حضرتس یِوان، اَسہِ یی نہٕ سۄ کینٛہہ۔ یِتھَے کٔنۍ چھُ ندا سپدی بن عاشقان، ژٕ بن عاشق، پوٗرٕ عاشق بن ژٕ اَمیُک۔ حوٗرو چھِ ؤلۍمٕتۍ سیاہ جامے، شامہٕ سۄندر گٔیہِ تابانے۔ شامہٕ سۄندر یۄس ٲس نا، أمِس گوٚو نوٗر ہُران، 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 چشم پنٕنۍ۔ حوٗرو چھِ ؤلۍمٕتۍ سیاہ جامے۔ ژاو یہِ، چشمٕے ژایہِ، چشمٕے ژایہِ، أنٛدرِمہِ چشمہٕ۔ یہِ چھَنہٕ نیٚبرِم چشمہٕ کینٛہہ۔ نیٚبرَس سۭتۍ چھُ یِوان دھیان تھاونہٕ۔ أنٛدرِمہِ چشمہٕ یِم ژایہِ، یِم ژایہِ سیٲہی منٛز۔ یِم ژایہِ سیٲہی منٛز، ظُلماتَس منٛز۔ حوٗرو چھِ ؤلۍمٕتۍ سیاہ جامے، شامہٕ سۄندر گٔیہِ تابانے۔ یہِ تابے، أمِس آو نوٗر۔ أمِس چشمہِ آو، أنٛدرِمہِ تہِ تہٕ نیٚبرِمہِ تہِ چھُ یِوان۔ دۄشوٕنی چھُ یِوان۔ کُنہِ جایہِ چھِ کران أنٛدرِم دیٖدٕ کٲم، کُنہِ جایہِ چھِ کران چشمہٕ کٲم۔ اچھا، آبے حیات چھُم یار چاوان۔ مگر آبے حیات چھُم، تَتہِ چھُ آبے حیات۔ چھِنہ واریاہ دٔلیٖلَن منٛز ہٲیِتھ، مطلب، تَتہِ اوس آبِ حیات، پَگہہ اوس آبِ حیات چیٚنہِ۔ ییٚمِس عاشقَس چھُ آبِ حیات ہٮ۪تھ اَتہِ پیاران کُس تام۔ کُس تام چھُ أمِس پیاران، سُہ چھُ أمِس چاوان آبِ حیات۔ مگر ییٚلہِ یہِ توٚتَتھ واتہِ، مگر یہِ کیٛاہ چھُ؟ یہِ چھُ گَٹہِ منٛز، اَنہِ گَٹہِ منٛز۔ اَتہِ چھَس گَٹہٕ۔ اَتہِ چھُ پَتہٕ بدل گاش۔ یُس یہِ گاش چھُنہ کینٛہہ دۄہلہِ آسہِ، دۄہلہِ چھُ یہِ آفتابُک گاش، مگر سُہ گاش چھُ بدل، گَٹہِ منٛزٕے، سُہ چھُ گَٹہِ گاشٕے، کرٛہُن گاش، سِیاہ گاش چھُ سُہ۔ اچھا، روز بادم، پھٔلۍ بادم، پھلن بادم، روز بادم، پھٔلۍ بادم، بوٗد سپدی سیٖرِ پِنہم۔ ژٕ روز بادم، دمس سۭتۍ روز۔ تیٚلہِ پھلنے بادم۔ بادم چھِ پھٔلمٕتۍ، یعنی کہِ یِم دمس سۭتۍ روٗدۍ۔ یہِ چھِنہ وَنان بادم، بادم چھِنہ وَنان، بادم چھِنہ بادمس تہِ وَنان، بادم۔ یا بادا وارِ چھُ کوٚرمُت، یا پوشہٕ پھوٚلے چھُ، اَتھ چھُکھ ووٚنمُت۔ سُہ چھُ أتھۍ پٮ۪ٹھ، دمسٕے پٮ۪ٹھ چھِکھ تِم شعر تہِ لگٲومٕتۍ۔ روز بادم، پھٔلۍ بادم، بوٗد سپدی سیٖرِ پِنہم۔ یِم دمس سۭتۍ روٗدۍ، تِمن پھوٚل دم، تِمن سپدیو بوٗد سیٖرِ پِنہم۔ سیٖرِ پِنہم کیٛاہ چھُ؟ یُس نہٕ اَسہِ أچھو سۭتۍ اَتھِ چھُ یِوان، یُس أچھو نہٕ منٛز نہٕ یہِ اَتھِ کِہیٖنۍ۔ سُہ کَمہِ سۭتۍ یی؟ سُہ یی اَمے سۭتۍ۔ اللہ تو ہو ہو، دِل چھِ یہِ زبان۔ اگر دِل وٕچھکھ، دِلٕچ زبان کیٛاہ چھِ؟ دِل چھُ پَران اللہ تو ہو۔ یہِ چھُ دِلہٕ پَرُن، یہِ چھُنہٕ زیٚوِ پَرُن کینٛہہ۔ چھُنہ ووٚنمُت سُہ یہِ، زٮ۪و دِ تالَس، روز منٛز حالَس، اَدٕ یی راز ہٕنٛز زالَس منٛز۔ یہِ چھُ تِتھَے کٔنۍ، اللہ تو ہو ہو، دِل چھِ یہِ زبان، چیٖنۍ پیالَن چھُم موج شیران۔ لاگ فرہاد، لاگ فرہاد، گژھ پھیر بالن۔ لاگ فرہاد پھیر بالن، عشقُن حباب مدٕ والن۔ ژٕ لاگ فرہاد پھیر بالن، عشقُن حباب یعنی کہِ عشقُن جنوٗن یُس چھُ، یہِ چھُ پتہٕ مدٕ والان اَمہِ محنتہٕ سۭتۍ، ہُپٲرۍ یپٲرۍ محنتس پھیران۔ شیٖریٖنہِ مۄیہِ بُڈ ٲس وَنان۔ أمِس ییٚلہِ یہِ چھُنہ کھَنان اَتھ کۄلَن چھُ کھَنان، پہاڑَس چھُ کھَنان، أمِس چھُ یہِ آب کھالُن ہیوٚر۔ أمۍ چھُ وعدٕ دیُتمُت شیٖریٖنہِ، بہٕ بَنہٕ چون۔ تٔمۍ ووٚنُس، تیٚلہِ کر، میون چھُ شرط اَکھ، یَتھ پہاڑَس چھے جۄیہِ کھالنہِ، دۄدٕ جۄیہِ، آبہٕ جۄیہِ چھے یَتھ کھالنہِ تہٕ کھال۔ یہِ درٛاو گیٖنٛتۍ ہٮ۪تھ، ٹۄنٛگُر ہٮ۪تھ درٛاو، یہِ چھُ کھَنان اَتھ۔ أمِس آیہِ بُڈ، دوٚپنَس، کیٛاہ چھُکھ کَران؟ دوٚپنَس، بہٕ چھُس کَران شیٖریٖنہِ خٲطرٕ یہِ آب چھُس کھالان، تٔمۍ چھُ وعدٕ دیُتمُت۔ دوٚپُس، سۄ آو مَیہِ۔ سۄ چھِ مٔمٕژ۔ دوٚپُس، اچھا، سۄ چھا مٔمٕژ؟ نہ، سۄ چھِ مٔمٕژ۔ بٔڑ کۄس ٲسٕس؟ پرٛون کُس تام خیال آو أمِس۔ یا أمِس بُڈ کۄس تام، دَپان، سۄنہٕ کانہِ یام ہیوٚتُم کھَنُن یے، تانۍ سۄنہٕ زولنُم گرٛوٚن یے۔ پَتہٕ چھُ یہِ، مطلب، أمِس گژھان کٲم، یہِ چھُ پانَس والان ٹۄنٛگٕرۍ دَب، چھُ پَنُن پان تہِ یہِ ماران۔ کُس ماران؟ فرہاد۔ لَہہ دٔپتھٕے سفر ژٕے کر، اِلاللہ پھۄلیو گُلہِ صنوبر۔ لَہہ کیٛاہ گوٚو؟ ژٕ کر لَہہ سٲرسٕے۔ خیالن، سونٛچن، فِکرن، حٮ۪سن، ہوشن، سبقن، پتھ کُن یہِ اوسُے، تتھ کر۔ تتھ چھُ وۄنۍ کٔمۍ کوٚرمُتُے، مگر ییٚتٮ۪تھ چھُس وۄنۍ بیٚیہِ سران۔ لَہہ دٔپتھٕے سفر ژٕے کر، اِلاللہ پھۄلیو گُلہِ صنوبر۔ صنوبر چھِ ونان گُلہِ آفتابس۔ گُلہِ آفتابُک پوش چھُنہ آسان، تَتھ چھِ وَنان صنوبر۔ در آفتاب رِنٛدٕ گٔے اَژان۔ کیٛازِ؟ ییٚلہِ تِمو لَہہ دوٚپ پانَس سفر کوٚرُکھ، اِلاللہ پھوٚلُکھ گُلہِ صنوبر، تِم ژاے آفتابسٕے منٛز۔ تِتھۍ تہِ چھِ رِنٛدٕ۔ رِنٛدٕ گوٚو ییٚمِس نہٕ پَرواے وَرواے آسہِ دَزنُک، مَرنُک وَرنُک کِہیٖنۍ، یُس بے فِکر آسہِ۔ در آفتاب رِنٛدٕ گٔے اَژان، چیٖنۍ پیالَن چھُم موج شیران۔ کُلُّ شیءٍ یرجعون ٲخٕر پڑاو، لَچھِ نٲیِس بو کیٛاہ کَرٕ ناو۔ کُلُّ شیءٍ یرجعون ٲخٕر پڑاو، کُلُّ شیءٍ یرجعون اصلہِ ہی۔ یعنی کہِ ہر کانٛہہ چیٖز گژھِ ہر کُنہِ اصلَس اصلَس سۭتۍ، پنٛنِس پنٛنِس اصلَس اصلَس سۭتۍ۔ آب گژھِ آبَس سۭتۍ، نار گژھِ نارَس سۭتۍ، واو گژھِ واوَس سۭتۍ، میٚژ گژھِ میٚژِ سۭتۍ، روح گژھِ روحَس سۭتۍ۔ یِم گژھن پانٛژوَے چیٖز پنٛنہِ پنٛنہِ جایہِ گژھن یِم۔ کیٛازِ یِم چھِ آسان امانت آمٕتۍ۔ یِم چھِنہٕ ہمیشہِ خٲطرٕ۔ لَچھِ نٲیِس بو کیٛاہ کَرٕ ناو۔ کُلُّ شیءٍ یرجعون ٲخٕر پڑاو، لَچھِ نٲیِس بو کیٛاہ کَرٕ ناو۔ ہُمن پٮ۪ٹھ چھُ مےٚ تھوڑا چلان دٮ۪ماغُک سونٛچ، خیال ویال، آب، نار، خاک، باد۔ مگر یُس روح چھُ، یُس خۄداے سُنٛد آسُن مےٚ منٛز بٔسِتھ اوس، روح اوس بٔسِتھ، أمِس پٮ۪ٹھ چھَم نہٕ عقل چلان کینٛہہ۔ عقل تہٕ فِکر تور کوٚت سوزَکھ؟ کٔمۍ مالہِ چٮ۪تھ ہیوٚت صبرٕ دٔریاو۔ یا سُہ دٔریاو، أڑۍ چھِ وَنان صبرٕ دٔریاو، أڑۍ چھِ وَنان سُہ دٔریاو۔ نوٗرٕ ذاتس ستھ نوٗر ونوان۔ تتھ نوٗرس چھِ ستھ نوٗر ونوان۔ ستو رنگو چھِ ستھ نوٗر، تِم چھِ تتھ ونوان۔ کیازِ خاص الخاص نوٗر چھُ سُے یُس ذاتِ نوٗر چھُ۔ ذاتِ نوٗر یُس چھُ۔ چیٖنہِ پیالن چھُ موے شیران۔ رِنٛدٕ گرِ دوٗر چھی درٛامٕتی۔ رِنٛدٕ چھی گرِ دوٗر درٛامٕتۍ، یعنی وجوٗد نِش چھِ دوٗر درٛامٕتۍ۔ دٔریایہِ محیطس ژامٕتی۔ رِنٛدٕ گرِ دوٗر دوٗر چھی درٛامٕتی، دٔریایہِ محیط چھی ژامٕتۍ۔ نوٗرٕ دٔریاو روح چھاوان۔ نوٗرٕ دٔریاو روح چھاوان۔ رِنٛدٕ یِم چھِ، یِم چھِ گرِ گٔمٕتۍ دوٗر درٛامٕتۍ۔ یِم گٔے دوٗر۔ یِمن پیوٚو نفسِ امارہ پیوٚو، نفسِ لوامہ پیوٚو، نفسِ ملامہ پیوٚو۔ یِم چھِ وۄنۍ مطمئنس پٮ۪ٹھ۔ مگر مطمئن چھُ أمِس ییٚتھٕے۔ یِم گٔے تَمہِ نیٖرِتھ تہِ۔ یِم گٔے تَمہِ نیٖرِتھ تہِ۔ یِم گٔے، مان تہٕ ژٕ، خۄداے سٕنٛدِس فضلس پٮ۪ٹھ۔ تُکنُے گٔے یِم۔ پرواز، یِمو کوٚر پرواز۔ رِنٛدٕ گرِ دوٗر دوٗر چھی درٛامٕتۍ، دٔریایہِ محیطس چھی ژامٕتۍ۔ دٔریایہِ محیطٕے منٛز آو سورُے۔ اَمے منٛز گوٚو پٲدٕ۔ محیط منٛز گوٚو پٲدٕ۔ اَمہِ شمس صٲب دَپان، اَتھ دٔریاوَس لَبَکھ نہٕ ہِل۔ رہبر سۭتۍ چھُنہٕ مُشکِل۔ وۄنۍ کیٛاہ چھُ، ییٖتِس کالَس نہٕ أمِس یہِ زان گژھِ، تیٖتِس کالَس چھُنہٕ أمِس تَران فِکرِ۔ اچھا، نوٗرٕ دٔریاو روح چھاوان۔ یُس یہِ روح چھُ نا روح، یہِ چھُ تَتھ دٔریاوَس غوطہٕ ماران، یہِ چھُ سرٛانٛٹہٕ ماران۔ پَتہٕ چھُ یہِ گژھان گُمٕے تٔتھۍ منٛز۔ یہِ چھُ گژھان، یہِ آو تہِ تورَے تہٕ گژھان تہِ چھُ توٗرۍ۔ یہِ چھُ بیوٚن چھُ یہِ ییٚتٮ۪تھ اَسہِ۔ تَتہِ چھُنہٕ یہِ بیوٚن، تَتہِ چھُنہٕ الگ کینٛہہ۔ نہ چھُ تَتہِ بنٛدَن، نہ چھُ تَتہِ مولد، نہ روٗد اَتٮ۪تھ وۄنۍ کِہیٖنۍ۔ اَتٮ۪تھ روٗد نہٕ کِہیٖنۍ۔ اچھا، ہٮ۪تھ ندامت گژھتو فنا۔ غٲب الغٲب چھاوَکھ بقا۔ چھُنہ وَنان فنا فی اللہ تہٕ بقا باللہ۔ فنا کیٛاہ مطلب گوٚو گژھُن؟ فنا گوٚو مطلب گژھُن، فان گژھُن اَتھ عشقَس پَتہٕ۔ یۄس ژےٚ وۄنۍ پیٖرَن کَتھ ؤنۍ، فنٲیِچ کَتھ ؤنۍ نَے، یہِ چھِ فنہٕچ کَتھ۔ قبل ان تموتوا، مرو مرنے سے پہلے، یہِ چھِ سۄے کَتھ۔ ہٮ۪تھ ندامت، مگر گۄڈٕ گژھِ یہِ ندامت آسٕنۍ۔ ژٕ دَپَکھ بہٕ چھُس یا مےٚ توٚگ یا مےٚ چھِ بٔڑ کَتھ یا بہٕ چھُس تَگان گٔری، مےٚ چھُ علم، مےٚ چھُ ہُہ، مےٚ چھُ، یِم چیٖز گژھنَس نہٕ آسٕنۍ کینٛہہ۔ أمِس چھُنہٕ یورٕ کِہیٖنۍ نیُن۔ أمِس چھُ مان تہٕ یِہوٚے مُسافِر لاگُن۔ مُسافِر لاگُن، یِہوٚے مان تہٕ اوٚن لاگُن۔ اَتے واتہِ یہِ اور۔ ہٮ۪تھ ندامت گژھتو فنا، غٲب الغٲبَے چھاوَکھ بقا۔ پَتہٕ ییٚلہِ ژٕ اَندَر واتَکھ، تَتہِ چھے بقٲیت۔ تَتہِ چھِ تِمَن نفرَن بقٲیت، یِم فنا گٔے۔ یِم فنا گٔے، باقیَن نہٕ کینٛہہ۔ یِم فنا گٔے، تِمَن چھِ بقٲیت غٲب الغٲبَس منٛز۔ لام ترٛٲوِتھ الف میٖم زان۔ لام ترٛٲوِتھ الف میٖم زان۔ یعنی کہِ لام پیوٚے ژےٚ، نفسِ لوامہ پیوٚے ژےٚ۔ نفسِ امارہ تہِ پیوٚو، لوامہ پیوٚو، نفسِ ملامہ تہِ پیوٚو، یہِ ہسا یہِ دُنیہُکَن یہِ تہِ پیوٚو، دُنیا تہِ پیوٚو، ہٮ۪س ہوش، خیال ویال، اَتٮ۪تھ پیوٚو سورُے۔ لامَس گوٚو اَتٮ۪تھ موت، اَتٮ۪تھ روٗد نہٕ وۄنۍ لام وام کینٛہہ۔ وۄنۍ کیٛاہ چھُ اَتٮ۪تھ؟ اَکھ چھُس پَنُن وجوٗد، سُہ گوٚس میٖم۔ بیٚیہِ چھُس خۄداے سُنٛد آسُن منٛز، سُہ گوٚوسَن الِفَن۔ چھُ یہِ پننِسٕے وجوٗدس منٛز، یہِ چھُ وجوٗدچی کتھ، یہِ چھُ موٗجوٗدٕچ کتھ۔ غٲب، یہِ چھُ موٗجوٗدٕچ کتھ، یہِ چھِ فنہٕچ کتھ، مگر یہِ چھُ موٗجوٗدٕے یِوان وننہٕ۔ اتھ چھُ یِوان موٗجوٗد وننہٕ۔ اتھ چھِ لام ترٛٲوِتھ الف میٖم زان، یعنی کہِ اتھ چھُ اصلی یتھ ییٚتٮ۪تھ گوٚمُت لفظ اکھ پرٕ۔ یتھ چھُ لام ترٛٲوِتھ الف در میٖم زان، یعنی کہِ میٖمس منٛز زان الف سر کر، میٖمس منٛز کر الف سر۔ سُے چھُے کُل پاور چھُے سُے۔ تٔمۍ سٕے تام چھُ سورُے۔ چیٖنۍ پیالن چھُ موے شیران۔ فلک دیٖنو چھُکھ ژٕ کٹہٕ پُتلی، ازلٕے رز ژےٚ کور پھِری۔ یِتھ کٔنۍ تِم کٹہٕ پُتلی چھِنہ، ژےٚ چھُتھ وٕچھمٕژ سۄ گیم زانٛہہ؟ کٹہٕ پُتلی۔ سُہ چھِ گیم آسان، تَتھ چھِ آسان پردٕ ترٛٲیِتھ۔ تِمن آسان رز گٔنٛڈِتھ تِمن گُڈنٮ۪ن۔ کانٛہہ چھُ پُلسہٕ وول آسان، کانٛہہ چھُ، یہِ ہسا یہِ، ہیٖرویِن آسان، کانٛہہ چھُ ڈاکوٗ آسان، کانٛہہ چھُ یہِ آسان۔ سُہ چھُ یِمن پانس تہِ نژناوان۔ مگر پٔتۍ کِنۍ چھُ آسان، اَسہِ چھِ گژھان راے، یِم چھِ کران ڈانس، پانہٕ چھُنہٕ یِوان دوٗرِ اَتھِ کِہیٖنۍ۔ دوٗرِ چھُنہٕ پانہٕ یِوان اَتھِ کینٛہہ۔ اَسہِ چھُ تَتھ چھُ آسان پٔتۍ کِنۍ پردس پٔتۍ کِنٮ۪تھ کُس تام نژناوَن وول۔ أمِس یہِ خۄش گژھِ، یہِ کرناوِ یِمن تی۔ کٲنٛسہِ چھُ یہِ ڈِسکو کرناوان، کٲنٛسہِ چھُ یہِ وَدناوان، کٲنٛسہِ چھُ خانٛدر شہنایی بجناوان، کٲنٛسہِ چھُ کیٛاہ تام کرناوان۔ تَتھ چھِ وَنان کٹہٕ پُتلی گیم۔ فلک دیٖن چھُکھ کٹہٕ پُتلی، بہٕ چھُس کٹہٕ پُتلی، سۄے کٹہٕ پُتلی چھُس بہٕ تہِ۔ ازلٕے رز ژےٚ کور پھِری۔ ازل لٲنِس کُن نہ ژوٚلُس، ماے ووٚلُس بہٕ، اَمہِ زُلفہٕ کہِ خالہٕ زالہٕ لٲجِس۔ تدبیٖر کران عمر والہِ رٲوٕم، تقدیٖر آو نہٕ وَنے۔ یی لیوٚکھنُم رویہِ محفوٗظس، تی چھُس نکھٕ والان۔ اَتٮ۪تھ آو یہِ تقدیٖرٕچ کَتھ۔ اَتٮ۪تھ چھِ یہِ تقدیٖر۔ میون جسم، یہِ زخمی چھُ، یہِ پلنٛگس پٮ۪ٹھ چھُ، یہِ عٲش چھُ کران، آرام چھُ کران، بٮ۪مار چھُ یا سیوٚد چھُ۔ یہِ چھُ ازلہٕ سۭتی، ازلہٕ سۭتی۔ مگر نژناوَن وول چھُ کُس تام چھُ نژناوَن وول۔ سُہ چھُ اَتٮ۪تھ دِوان اَتھ نظر، أمِس کیٛاہ چھُ، یہِ چھُ تَپٲری مےٚ دِوان۔ ودناوُن سا تام، ترٛاوان چھُ رازٕ لوٗز، ترٛاوان چھُ بیٚیہِ خاکَس پٮ۪ٹھ۔ ترٛاوان چھُ بیٚیہِ، ترٛاوان ترٛٮ۪ن رٮ۪تَن یِتھ کٔنۍ۔ یہِ چھُ رَزِ دِوان یِتھ کٔنۍ تہٕ ترٛاوان یوکُن۔ مۄکلان چھُ یہِ، گژھان چھُ أمِس بیٛاکھ ٹاس۔ چھُ أمِس ازلٕنۍ رز یۄس چھِ نا، یِہوٚے چھِ أمِس نژناوان۔ یِہوٚے چھِ أمِس خار تہِ کران تہٕ ذلیل تہِ کران تہٕ اصل تہِ بناوان۔ یِہوٚے ازل۔ نیک بدی بس باقی فان۔ وۄنۍ کیٛاہ چھُ اَتٮ۪ن؟ یُس یہِ دُنیاہُک یا چھُ غم، نتہٕ چھِ خوشی، زٕے چیٖز۔ مےٚ چھُ آمُت سمجھ، یا چھُ غم، نتہٕ چھِ خوشی۔ یعنی کہِ سُہ کیٛاہ چھُ؟ یا چھُ ثواب، نتہٕ چھُ گۄناہ۔ یہِ کَمہِ سۭتۍ چھُ گژھان؟ یہِ چھُ گژھان نیک بدی یا بس باقی فان۔ یا چھِ نیکی، نتہٕ چھِ بدی۔ یی ہٮ۪تھ چھُ اَسہِ تور گژھُن، تَتہِ تولُن یی، بیٚیہِ تولُن نہٕ تَتہِ کِہیٖنۍ۔ تَتہِ آو وَننہٕ، تُہۍ کٔرِو نیک عمل، تۄہہِ یِیو تَتھ اجر دِنہٕ۔ روزِ محشرس منٛز یِیو تُہۍ تَتھ اجر دِنہٕ، نیک بدی آسیو۔ باقٕے نہ لگیو نہٕ کُنہِ تَتہِ کِہیٖنۍ۔ تہٕ نیک بدی یا بس باقی فان، چیٚنۍ پیالن چھُ موے شیران۔ کیٛازِ؟ پیٖر چھُ گۄڈٕنیتھٕے ہاوان نیک بدی کیٛاہ چھِ، نیکی کیٛاہ چھِ تہٕ بدی کیٛاہ چھِ۔ یہِ چھُ بدی نِش تھاوان دوٗر، نیکی نِش واتناوان نزدیٖک۔ تَمہِ سۭتۍ چھُ أمِس اکھ پانَس تہِ کرٛیڈِٹ، بیٚیہِ چھُ سٔمِس۔ تٔتھۍ چھُ ووٚنمُت شیخ العالمن، پیٖرن مٲرِس میٲنِس وسعت لٲجی، پاپن گوم ناش تہٕ پُنٮ۪ن چھُم شریٖک۔ پاپن گوم ناش، پُنٮ۪ن چھُم شریٖک۔ کیٛازِ؟ کیٛازِ یُس یہِ اوٚتام اوس یہِ وٲران، أمِس ٲس نہٕ پَیی۔ وۄنۍ ییٚلہِ أمِس شیخ العالمس نِش آو، أمۍ ووٚن أمِس، دوٚپنَس، نہ، یہِ چھُکھ ژٕ گۄناہ کران، سمجھووُن۔ تٔمِس ٲس نہٕ بِچارَس پَے کینٛہہ۔ دوٚپنَس، یہِ نہ کٔرۍ زٮ۪ن أزکہِ پٮ۪ٹھ کینٛہہ۔ ہُہ تہِ چھُے گۄناہ، یہِ تہِ چھُے گۄناہ، یہِ تہِ چھُے گۄناہ، یہِ تہِ چھُے، أزکہِ پٮ۪ٹھ کٔرۍ زٮ۪ن کینٛہہ۔ وَلہٕ سا، بہٕ ہسا ہاوَے ژےٚ، ہٲوۍنَس ثواب۔ دوٚپنَس، یِتھ کٔنۍ کٔرۍ زِ، یِتھ کٔنۍ کٔرۍ زِ، یِتھ کٔنۍ کٔرۍ زِ، ہٲوۍنَس ثواب۔ ییٚلہِ أمۍ ثواب ہٲوۍ زِ، یا وۄنۍ زِ وۄنۍ یہِ ثواب کرِ، اچھا، اگر وۄنۍ سُہ غلط کرِ، تَتھ چھُس نہٕ یہِ ذِمہٕ وار کینٛہہ، کیٛازِ أمۍ ووٚننَس نا، یہِ مہٕ کٔرۍ زٮ۪ن۔ تَوَے چھُنہ۔ وۄنۍ کیٛاہ چھُ یہِ وَنان؟ أمۍ کوٚر أمِس پاپَن ناش۔ ناش کوٚرنَس، أمۍ ووٚن أمِس ناش۔ پَتہٕ چھُ أمِس سُہ پَنٕنۍ کٲم، سُہ ترٛایا کِنہٕ نہ؟ اگر نہٕ سُہ ترٛایہِ، تیٚلہِ گژھٮ۪س نہٕ ناش کینٛہہ، تیٚلہِ گوٚو تٔمِس عقلی ناش۔ تیٚلہِ مۄکلیو۔ تیٚلہِ گوٚو تٔمِس عقلی ناش۔ أمِس چھُ یِتھَے کٔنۍ چھُ یہِ نظریہِ بدلاوان۔ یہِ چھُ نظریہ چینج گژھان۔ صرف یوت چھُنہٕ آسان کینٛہہ۔ دُنیاہَس منٛز چھِ واریاہ عملہٕ تِمہٕ، یِمو سۭتۍ اَسہِ، مان تہٕ ژٕ، أسۍ چھِ شیطان سٕنٛدِس درجَس پٮ۪ٹھ واتان۔ أسۍ چھِ بَنان چارپا کھۄتہٕ بدتر تِمو درجو سۭتۍ، تِمو آقاوو سۭتۍ۔ چھُنہ؟ شیطانَس تہِ مات دِوان، چھِنہ دِوان؟ اَدٕ کیٛاہ؟ گُپنَن تہِ، حیوانَن تہِ، تَمہِ کھۄتہٕ بدتر۔ پَتہٕ چھِ آسَن وٲلۍ وٕچھان تِمَن، تِمَن کَمہٕ صوٗرتہٕ چھِ پٮ۪ٹھٕ لٲگِتھ۔ سیٖرت یۄس چھِ اَسہِ أنٛدرٕ، سیٖرتَس چھِ گژھان شکل چینج تہِ۔ مگر گژھان کَمہِ سۭتۍ؟ چھِ عملہِ سۭتۍ۔ یِژھٕے أسۍ عمل کرو نا، تِژھٕے چھِ سیٖرت بنان۔ بہٕ اگر عمل کرٕ نا ٹھیٖک، بہٕ حض آسہٕ یِتھ کٔنۍ کرٛہُن، یِتھ کٔنۍ آسہٕ بہٕ کرٛہُن۔ عمل کرٕ نا ٹھیٖک، ژےٚ آسُکھ نظر باز، ژےٚ آسی مطلب خۄدا ہاوان۔ ژٕ وٕچھکھ میٛٲنۍ سیٖرت کِژھ چھِ، بہٕ محی الدیٖن کیُتھ چھُس، بہٕ آسہٕ أنٛدرۍ کِنۍ خوٗبصوٗرت، نیٚبرۍ کِنۍ آسہِ یہِ۔ اگر مےٚ معموٗلی کینٛہہ گٔے نا غلطی، پگاہ وٕچھکھ ژٕ سیٖرت آسہِ نہٕ کُنے۔ تَتہِ بُڈٕ ٲس وَنان، چیٚنۍ پیالہٕ چھُم موے شیران۔ شیرین موے ہاے بُڈٕ ٲس وَنان، چیٚنۍ پیالن چھُم موے شیران۔ شیرین موے ہاے، شیرین موے ہاے، شیرین موے ہاے۔ بُڈٕ ٲس وَنان، شیرین موے ہاے، بُڈٕ ٲس وَنان، چیٚنۍ پیالن چھُم موے شیران۔ شیرین موے ہاے بُڈٕ ٲس وَنان، چیٚنۍ پیالن چھُم موے شیران۔ شیرین موے ہاے بُڈٕ ٲس وَنان، چیٚنۍ پیالن چھُم موے شیران۔ لال فرہاد بڑٕ پھیر والن، عشقُک اوس وَنان، چیٚنۍ پیالن چھُم وۄنۍ شیران۔ ییٚژِ پژھِ گژھتو ساقی وان، چیٚنۍ پیالن چھُم وۄنۍ شیران۔ ہٮ۪س پٮ۪تنُے چھُم ہٮ۪س بخشان۔ لَتھ دٔپِتھٕے گۄڈٕ سفر ژٕے کر۔ اِللہ پھۄلیو گُلِ صنوبر۔ لَتھ دٔپِتھٕے گۄڈٕ سفر ژٕے کر۔ اِللہ پھۄلیو گُلِ صنوبر۔ لَتھ دٔپِتھٕے گۄڈٕ سفر ژٕے کر۔ پھۄلیو گُلِ صنوبر۔ در آفتاب گٔے اَژان۔ چیٚنۍ پیالن چھُم وۄنۍ شیران۔ در آفتاب گٔے اَژان۔ وۄنۍ شیران در آفتاب۔ در آفتاب۔ در آفتاب۔ گٔے اَژان۔ در آفتاب گٔے اَژان۔ چیٚنۍ پیالن چھُم وۄنۍ شیران۔ در آفتاب رِنٛد گٔے اَژان، چیٚنۍ پیالن چھُم وۄنۍ شیران۔ در آفتاب رِنٛد گٔے اَژان، چیٚنۍ پیالن چھُم وۄنۍ شیران۔ لَتھ دٔپِتھٕے گۄڈٕ سفر ژٕے کر، اِللہ پھۄلیو گُلِ صنوبر۔ در آفتاب گٔے اَژان، چیٚنۍ پیالن چھُم وۄنۍ شیران۔ ییٚژِ پژھِ گژھتو ساقی وان، چیٚنۍ پیالن چھُم وۄنۍ شیران۔ ہٮ۪س پٮ۪تنُے چھُم ہٮ۪س بخشان۔ گوٚو فنا۔ غٲبُل غٲب چھا پتھ لام ترٛٲیِتھ الف میٖم زان، چھِنۍ پیالہٕ چھُم مویہِ شیران۔ پتھ لام ترٛٲیِتھ الف میٖم زان، چھِنۍ پیالن چھُم مویہِ شیران۔ پتھ لام ترٛٲیِتھ، پتھ لام ترٛٲیِتھ، پتھ لام ترٛٲیِتھ، الف میٖم زان۔ پتھ لام ترٛٲیِتھ الف میٖم زان، چھِنۍ پیالن چھُم مویہِ شیران۔ پتھ لام ترٛٲیِتھ الف میٖم زان، چھِنۍ پیالن چھُم مویہِ شیران۔ پتھ لام ترٛٲیِتھ الف میٖم زان، چھِنۍ پیالن چھُم مویہِ شیران۔ ہٮ۪تھ ندامت ژٕے گژھتو فنا، غٲبُل غٲب چھا وٲتھ پکان۔ پتھ لام ترٛٲیِتھ الف میٖم زان، چھِنۍ پیالن چھُم مویہِ شیران۔ ییٚژھِ پژھِ گژھتو ساقی وان، چھِنۍ پیالن چھُم مویہِ شیران۔ ہٮ۪س کٮ۪تھ مویہِ چھُم کھٮ۪س بخشان۔ کُس شیٚیِم یرجعون ٲخٕر پڑاو۔ لچھِ نٲیِس گوٚو کیٛاہ کرناو۔ یرجعون ٲخٕر پڑاو۔ لچھِ نٲیِس گوٚو کیٛاہ کرناو۔ شیٚیِم یرجعون ٲخٕر پڑاو۔ لچھِ نٲیِس گوٚو کیٛاہ کرناو۔ نوٗرِ ذاتس چھِ ستھ نوٗر بنان۔ چھِنۍ پیالن چھُم مویہِ شیران۔ نوٗرِ ذاتس ستھ نوٗر بنان۔ چھِنۍ پیالن چھُم مویہِ شیران۔ نوٗرِ ذاتس ستھ۔ ذاتس ستھ۔ نوٗرِ ذاتس ستھ نوٗر ونوان، چیٚنۍ پیالن چھُکھ مویہِ شیران۔ نوٗرِ ذاتس چھِ ستھ نوٗر ونوان، چیٚنۍ پیالن چھُکھ مویہِ شیران۔ نوٗرِ ذاتس ستھ نوٗر ونوان، چیٚنۍ پیالن چھُکھ مویہِ شیران۔ گوشے یرجعون ٲخر پڑان، لچھِ رئیس گوٚو کیٛاہ کرے ناو۔ نوٗرِ ذاتس ستھ نوٗر ونوان، چیٚنۍ پیالن چھُکھ مویہِ شیران۔ ییٚژِ پژھِ گژھتو ساقی وان، چیٚنۍ پیالن چھُکھ مویہِ شیران۔ ہٮ۪سس پٮ۪ٹھ مویہِ چھُکھ ہٮ۪س بخشان۔ رِنٛد گرِ دوٗر دوٗر چھی درٛامٕتۍ، دٔریایہِ محیط چھی ژامٕتۍ۔ رِنٛد گرِ دوٗر دوٗر چھی درٛامٕتۍ، دٔریایہِ محیط چھی ژامٕتۍ۔ رِنٛد گرِ دوٗر دوٗر چھی درٛامٕتۍ، دٔریایہِ محیط چھی ژامٕتۍ۔ ساقی وان پیالن وۄنۍ شیران، ہٮ۪س پٮ۪ٹھ وۄنۍ چھُم ہٮ۪س بخشان۔ فلک بینو چھُکھ کٹھ پُتلی، ازلٕچ رز ژےٚ کوتھی۔ فلک بینو چھُکھ کٹھ پُتلی، ازلٕچ رز ژےٚ کوتھی۔ فلک بینو چھُکھ کٹھ پُتلی، ازلٕچ رز ژےٚ کوتھی۔ نیک بدیاں بس باقی فان، چٲنۍ پیالہٕ چھُم وۄنۍ شیران۔ نیک بدیاں بس باقی فان، چٲنۍ پیالن چھُم وۄنۍ شیران۔ نیک بدیاں بس، نیک بدیاں بس، نیک بدیاں بس باقی فان، نیک بدیاں بس باقی فان، چٲنۍ پیالن چھُم وۄنۍ شیران۔ نیک بدیاں بس باقی فان، چٲنۍ پیالن چھُم وۄنۍ شیران۔ نیک بدیاں بس باقی فان، چٲنۍ پیالن چھُم وۄنۍ شیران۔ فلک بینو چھُکھ کٹھ پُتلی، ازلٕچ رز ژےٚ کوتھی۔ نیک بدیاں بس باقی فان، چٲنۍ پیالن چھُم وۄنۍ شیران۔ ہٮ۪س پٮ۪ٹھ وۄنۍ چھُم ہٮ۪س بخشان، چٲنۍ پیالن چھُم وۄنۍ شیران۔ یژھِ پژھِ گژھتو ساقی وان، چٲنۍ پیالن چھُم وۄنۍ شیران۔